عذابِ قبرس منٛز ملوث گژھان چھُ گوٚو أمِس سۭتۍ یِم اعمال تَمہِ قٕسمٕچ خصوٗصی طور آیہِ بیان کرنہٕ أکِس رِوایتَس اَندَر دۄیو قبرو کِنۍ گُزرے یا کُنہِ قبرِستان کِنۍ گُزرے نبی رحمت صلی اللہ علیہ وسلم اَتے وٕچھُکھ دوٚپُکھ یِمن دۄن قبرن چھُ عذاب گژھان یِمن دۄن قبرن منٛز چھُ یِمن دۄن شخصن عذاب گژھان مگر عذاب چھُکھ نہٕ گژھان کُنہِ خطرناک گۄناہ سۭتۍ کینٛہہ بلکہِ تَمہِ گۄناہ سۭتۍ یہِ یِمن نزدیٖک معموٗلی گۄناہ اوس فرمٲیِکھ تِم چھِ زٕ گۄناہ اکھ گوٚو چُگل خوری کرٕنۍ یَتھ أسۍ کٲشرِس منٛز عام فہمس منٛز وَنان منافقت کرُن أکۍ سٕنٛز کَتھ بیٚیِس تام نِنۍ تاکہِ یِمن گژھِ پانہٕ ؤنۍ لڑٲے کٲنٛسہِ وٕنۍ کٲنٛسہِ مُتعلِق کَتھ أسۍ چھِ فوراً شیطان سُنٛد چیلہٕ بٔنِتھ فوراً شیطان سُنٛد پوسٹ مین بٔنِتھ بیٚیِس تامَتھ یہِ کَتھ واتناوان فلٲنۍ اوسُے ژےٚ مُتعلِق یہِ وَنان مقصد چھُ آسان اَتھ منٛز یِمن دۄن گژھِ لڑٲے گژھٕنۍ پانہٕ ؤنۍ یہِ اوس کٔمِس تام بُزرگس آیے سُہ اکھ شخص دوٚپنس فلٲنۍ شخص حظ اوس ژےٚ بُرٕ بل وَنان سُہ حظ اوسُے ژےٚ لٮ۪کھٕ ژاران دوٚپنس ٹھیٖک چھُ سُہ اوس مےٚ لٮ۪کھٕ ژاران مگر ژےٚ کیٛاہ مجبوٗری پیٚیہِ شیطان سُنٛد پوسٹ مین بننٕچ یہِ کٲم گژھِ شیطان پنٕنہِ مٹہِ نیُن کہِ بہٕ واتناو أمِس تامَتھ یہِ کَتھ تاکہِ یِمن گژھِ لڑٲے ژےٚ کَتھ مٔنٛزۍ تٔمۍ سُنٛد پوسٹ مین بَنُن ژےٚ کَتھ تٔمۍ سٕنٛز کَتھ مےٚ تامَتھ واتناوٕنۍ تاکہِ اَسہِ گژھِ اِختِلاف تہٕ لڑٲے پانہٕ ؤنۍ یَتھ چیٖزَس ثواب آو وَننہٕ سُہ چیٖز کَرو نہٕ أسۍ دۄن مُسلمانَن درمیان صلح کَرناوُن اگر تَمہِ خٲطرٕ تۄہہِ اَپُز تہِ پیٚیہِ وَنُن اجر لیکھِو تَتھ پٮ۪ٹھ تہِ اللہ تعالیٰ اگر تۄہہِ دۄن مُسلمانَن درمیان یِمن درمیان اِختِلاف چھُ ناچٲکی چھِ یِمن درمیان دوٗریر چھُ تُہۍ چھُو یہِ دوٗریر کَم کرنہٕ خٲطرٕ یِمن صلح کرنہٕ خٲطرٕ اَپُز تہِ وَنان کیٚنٛہہ لیکھوُ نہٕ اَپزِس منٛز یہِ چیٖز اللہ تعالیٰ بٔلکہِ یِمن دۄن درمیان یُس صلح تۄہہِ کرناوان چھُو ثواب لیکھِو اَتھ پٮ۪ٹھ اللہ تعالیٰ اَتھ پٮ۪ٹھ چھُ ثواب ہُتھ چیٖزَس مُتعلِق فرمووُکھ یُس یہِ أکۍ سُنٛد کَتھ بیٚیِس تام واتناوان تاکہِ یِمن گژھِ لڑٲے پانہٕ ؤنۍ فرمووُکھ یہِ چھُ بَنان عذابہِ قبرُک بٲیِس أمِس شخصَس چھُ اَتھ قبرِ منٛز عذاب گژھان اَمے موٗجوٗب کیٛازِ یہِ اوس چُگل خوری کَران یہِ اوس منافقت کَران یہِ اوس کٲنٛسہِ ہِنٛز کَتھ بوزان کٲنٛسہِ ہِنٛز زیٚیہِ یہِ اوس فوراً ہُمِس تام واتناوان تِمن ٲس پانہٕ ؤنۍ لڑٲے گژھان فرمووُکھ اَکھ شخص چھُ یِمو منٛز سُہ یُس زَن چُگل خوری اوس کَران مُنافقت اوس کَران بیٛاکھ شخص چھُ سُے یُس پیشاب کَرنہٕ وِزِ احتِیاط اوس نہٕ برتان کینٛہہ پیشاب اوس کَران أمِس آسہٕ چھِکہٕ کھَسان یہِ اوس نہٕ سَنان اَتھ چیٖزَس کینٛہہ فرمووُکھ أمِس اِنسانَس تہِ چھُ عذابہِ قبر گژھان نیٖتوکھ سٲنۍ نوجوان یِمن نہٕ وٕنۍ اِستینجا تہِ تَگان چھُ کَرُن کَرنٕے چھُنہٕ اِستینجا تہِ اگر أسۍ غور کَرو اگر پنٛنہِ جایہِ وٕچھو غلازت لٲڈِتھ آسان اوٗرۍ اَڑٮ۪ن وَنان وَلہٕ حظ نٮ۪ماز پٔر حظ اَدٕ حظ مےٚ چھُنہٕ غسُل کَرنے ترٛٮ۪ن ترٛٮ۪ن دۄہَن ہُنٛد ژورَن ژورَن دۄہَن ہُنٛد غسُل کَرنے آسان یہِ زَن موٗد اَتھ حالَتَس منٛز یہِ مَرِ نہٕ موٚکُر اَتھ حالَتَس منٛز دَپان چھُس وَلہٕ حظ نٮ۪ماز پٔر اَدٕ حظ مےٚ حظ چھُ غسُل کَرنے بہٕ کیٛاہ کَرٕ فرمووُکھ یِمن اِنسانَن مُتعلِق یِم نہٕ اَتھ غلازتَس نِش احتِیاط چھِ برتان یِمن اِنسانَن تہِ گژھِ عذابہِ قبر قبرِ اَندَر رَٹہِ یِمن اللہ تعالیٰ